आउज़ बिल्लाहि मिनश शैतानिर रजीम बिस्मिल्लाहिर रहमानिर रहीम अस्सलाम वालेकुम टाटियो बच्चो अस परो 5th EVS तो सोन टॉपिक छु ट्रीट फॉर मॉस्किटोज अत मज पर्याव असे मलेरिया तो बेय पर्याव एनीमिया मलेरिया गो स डिजीज युस गसान छु महन हन टोफ दिन सत सारी मह छन टोफ लाया कहीं सारियन महन हन टोफ सत छन मह छ लाया टोफ मगर सारियन महन हन टोफ सत छन इ गसान मलेरिया गसान कि इ छ खास अख मूव तमिस वन एनाफिला सह फीमेल मॉस्किटो तमे सत गसान ब्या गो एनीमिया गो खूनस मज हीमोग्लोबिन तो सह लेवल गसान डाउन खूनस मज तो हीमोग्लोबिन क्या गो सह कंपोनेंट सैनिस खूनस में यम सान खून कलर गसान रेड युथी तथ मज लेवल गसान ड्रॉप तो अस बनान इंसान बनान एनेमिक तो अम खतर क्या अम खतर खेन जैगरी खुन यम सब्जी खेन यम जन ग्रीन लीफी वेजिटेबल्स बे आयरन वगैरह खुन तो यह गसान ठीक अम सत वो परो आज बेबी मॉस्किटोज गई महन हंद बच्चे वन तो तुम देयर इज ए पोस्टर ऑन मलेरिया जस्ट आउट आवर क्लास एवरीवन गोज आउट टू लुक मिसबा वन दपान सनिस ये क्लास नबर कन पोस्टर तथ पे मलेरिया मलेरिया पे पोस्टर आमुत सान क्लास नबर कन लागन तो सारी गसान तथ वुचन यह पोस्टर लगित ये टैंक ये बाल्टीन यह कूलर यह ट्यूबवेल तो यह गमला वगैरह ये थमत आर यू इनवाइटिंग मॉस्किटोज बी अवेयर दपान तुवा इत कन यम चीज थावन सो तुम महन दावत कर हुशार रूजू दे स्प्रेड मलेरिया डेंगू चिकनगुनिया गो यम मह क्या फहलावान यम फहलावान मलेरिया यम फहलावान डेंगू तो यम फहलावान चिकनगुनिया यम सारे डिजीज यम बेमार यह पे पोस्टरस क्या लिखित डोंट लेट वाटर कलेक्ट अराउंड यू फिल ऑफ द पिटस पानस अंद पक मे करो आब जमा कहीं यम दब वगैरह तम भरियो कीप द वाटर पॉट्स कूलर्स एंड टैंकस क्लीन दपान यम जन आबिक बान या कूलर्स या यम टैंक तो ये आब थवान जमा थो साफ दे शुड बी ड्राइड एवरी वीक गसन छलने खुशक करने प्रत हफ्त पुट फिश इन द पॉन्ड सो दैट दे ईट द मॉस्किटो लार्वे दपान यम जन पॉन्ड्स वगैरह अत मज त्रो तुम गाड़ ताकि खेन मॉस्किटोन यम लार्वे यम बच्चे खेन यूज मॉस्किटो नेट्स टू प्रोटेक्ट योर सेल्फ बे लग सो मच्छरदान पन पान बचाने खतर स्प्रे ऑयल इफ वाटर हैज कलेक्टेड एट सम प्लेस तत कर सो ऑयल स्प्रे अगर आब कुन जाए जमा गोमुत रजत द पोस्टर से समथिंग अबाउट लार्वे व्हाट आर दोज रजत इन पृछान दपान अत पोस्टरस मज क्या लिखित लार्वे यह क्या गो नंसी दे आर बेबी मॉस्किटोज दोनस गई बेबी मॉस्किटोज यानी इहंद बच्चे बट दे डोंट लुक लाइक मॉस्किटोज एट ऑल मगर बासान महन ही कहीं आरती वायर डिड यू सी देम ऐ कत वुचमत आरती पृछान ऐ कत वुचत यम नंसी देयर वाज एन ओल्ड पॉट लाइंग बिहाइंड आवर हाउस इट वाज फुल ऑफ वाटर फॉर सम डेज नंसी दपान मे सनिस मकानस पत कन प्रोन बान सह आब सत फुल कैंचो दो पे When I looked there, I saw some tiny thread-like grey things swimming. Then जेल मे तथ मज वुच मे वुच अत मज कि यम ग्रे कलर लकट लकट पींत क्या नचान पंदाव हिश यम लकचे लकचे पंदाव हिश यम ग्रे कलर चम अत में नचान I was surprised when mummy told me that these had come out of the eggs which mosquitoes lay in water. बस गयस हैरान ये मे मम्मी वोन यम ठूल महो त्रिमित ये आबस मज द्राय इमवे मज लकट लकट यम थ्रेड लाइक स्ट्रक्चर्स दे आर कॉल्ड लार्वे यमन वन लार्वे आई आल्सो हर्ड समथिंग अबाउट दिस ऑन द रेडियो मे रेडियोस पे अत मुतलिक बोजमुत रजत व्हाट डिड यू डू रजतन वोनस ऐ क्या कोरुत नंसी पापा इमीडिएटली थ्रू अवे द वाटर दनस पापा दुत जल्दी जल्दी आब दरित he cleaned and dried the pot and kept it upside down so that no water would collect दनस तम छोल सो तो कोरन खुशक पत कोरन अपसाइड डाउन यानी चोक कोरनस छोर कुन दुब थोवन फिर अपसाइड डाउन गो दुब थोवन फिर ताकि तथ मज गस आब जमा कहीं मिसबा
Shazia auntie told me that even flies spread diseases, especially stomach problems. تہٕ مےٚ ہسا ووٚن مِسباہ چھَکھ وَنان شازیا آنٹی ہسا ووٚن مےٚ دوٚپُن یِم مَچھِ تہِ چھِ فٕلایز گٔے مَچھِ ماسکِٹوز گٔے مٔہۍ مَچھِ تہِ ہسا چھِ بٮ۪مارِ پھہلاوان خاص کر یِم ہسا چھِ کران سٹامک پرابلم یعنی یِم چھِ میادَس کران پرابلم رجت but flies don't bite then how do they spread diseases رجتن پرٛژھنُکھ دوٚپنکھ مگر یِم ما چھِ ژوٚپلاین مَہٮ۪ن ہٕنٛدۍ پٲٹھۍ یِم مَچھِ چھِنہٕ ژوٚپلاین کیٚنٛہہ تیٚلہِ کِتھ کٔنۍ چھِ بٮ۪مارِ پھہلان مَچھَن ہٕنٛدۍ سۭتۍ کِتھ کٔنۍ چھِ بٮ۪مارِ پھہلان مَچھِ چھِ وۄتھان أکِس جایہِ تہِ بیٚہوان بیٚکِس یِم گژھن بیٚہوان گنٛد چھِ آسان نیٚبرٕ کَنۍ ژھۄٹھ چھِ آسان نیٚبرٕ کَنۍ یا مٔکرٮ۪ن جایَن تہِ چھِ یِم بیٚہوان یِم چھِ پانَس سۭتۍ اَنان جرمٕز لٲرِتھ یُتھُے یِم آے یِم چھِ اگر اَسہِ کھٮ۪ن چٮ۪ن آسہِ یَلَے روٚنمُت چیٖز آسہِ یَلَے یا کانٛہہ کھٮ۪نُک چیٖز آسہِ یَلَے یِم چھِ بیٚہوان تَتھ پٮ۪ٹھ تہٕ یِم چھِ یِم جرمٕز ترٛاوان تٔتھۍ منٛز تہِ ییٚمہِ سۭتۍ أسۍ بٮ۪مار چھِ ہٮ۪کان گٔژھِتھ ییٚمہِ سۭتۍ أسۍ میادَس چھِ گژھان پرٛابلِم یِم گٔے لاروے سیٖن تھرٛوٗ ہینٛڈ لٮ۪نزٕ سۭتۍ چھِ یِمو یِم وٕچھمٕتۍ یِم چھِ پیچ کِلیا ہی باسان یِم چھِ آسان یِمو ٹھوٗلو منٛزۍ درٛامٕتۍ لۄکٕٹۍ لۄکٕٹۍ تہٕ پَتہٕ چھِ یِمن بَنان مٔہۍ پَتہٕ گوٚو یِم کوسچن فاینڈ آوُٹ اینڈ ٹٮ۪ل ہیو یوٗ سیٖن اینی پوسٹر لایک دِس پُٹ اپ اینی وِیَر دَپان تۄہہِ وٕچھوا یُتھ پوسٹرا چھُوا تۄہہِ کُنہِ جایہِ وٕچھمُت اگر تۄہہِ وٕچھمُت آسیو تۄہہِ چھُو لیکھُن یَس اگر سکوٗلَس منٛز آسہِ یا سکوٗلَس نزدیٖک آسہِ تۄہہِ چھُو لیکھُن یَس ہوٗ ڈوٗ یوٗ تھِنک پُٹس اپ سچ پوسٹٲرٕس آر گِو ایڈس اِن دَ نِوٕز پیپٲرٕس دَپان یِمہٕ پوسٹر کُس چھُ لاگناوان یا نِوٕز پیپرَن منٛز اخبارَن منٛز کُس چھُ یِم ایڈ دِوان یہِ چھِ گورمٮ۪نٛٹ دِوان کیٛازِ یہِ چھِ آسان گورمٮ۪نٛٹٕچ کٲم تِمَے چھِ یِم پوسٹٲرٕس وغیرہ لاگناوان وٹ آر سم آف دَ اِمپاٹنٛٹ پویِنٛٹٕس گِوَن اِن دَ پوسٹر دَپان اَتھ پوسٹرَس منٛز کیٛاہ چھِ اِمپاٹنٛٹ پویِنٛٹ دَپان اَتھ منٛز ہسا چھِ یِہوٚے کہِ ماسکِٹوز ہسا چھُ پھہلاوان ڈینگو ملیریا تہٕ چِکَن گونیا یِمن منٛز ٲسِو دِوان جاے کِہیٖنۍ جمع گژھنَس ٹینٛک ٲسِو صاف تھاوان پَنُن اوٚنٛد پوٚک ٲسِو صاف تھاوان تاکہِ مٔہۍ وۄتھن نہٕ کیٚنٛہہ تاکہِ یِم بٮ۪مارِ پھٲلَن نہٕ کِہیٖنۍ ملیریا پھٲلہِ نہٕ کِہیٖنۍ ڈینگوٗ پھٲلہِ نہٕ کِہیٖنۍ چِکَن گونیا پھٲلہِ نہٕ کِہیٖنۍ پَتہٕ کیٛاہ سا چھُ واے ڈوٗ یوٗ تھِنک پِکچر آف اے ٹینٛک کوٗلر اینڈ پِٹٕس آر شون اِن دَ پوسٹر دَپان یہِ پوسٹرَس منٛز کیٛازِ چھُکھ ہومُت ییٚمیُک تصویٖر شکل کیٛازِ چھِکھ ہٲومٕتۍ ٹینٛکہِ ہٕنٛز یہِ گٔے ٹینٛک یہِ گوٚو کوٗلر تہٕ یِم گٔے پِٹٕس وغیرہ یِم کیٛازِ چھِکھ ہٲومٕتۍ دۄب وغیرہ کیٛازِ چھِکھ ہٲومٕتۍ یِم چھِکھ ہٲومٕتۍ تَوَے تاکہِ اَتہِ چھِ یِمنٕے جایَن چھِ گژھان یِم ماسکِٹو جمع یِم چھِ أتی بریٖڈِنٛگ کران یِم چھِ أتی پَنٕنۍ پود بڑاوان تَوَے ہسا چھُکھ ہومُت یِمن منٛز چھُ آب آسان جمع تہٕ یِمن منٛز گژھِ نہٕ کوٗلرَس تھاوان برٛونٛہہ کَنہِ آب تھوٚوُس أتی پَتہٕ چھِنہٕ أسۍ بدلاوان کیٚنٛہہ مگر یہِ چھُ بار بار آسان بدلاوُن پَتہٕ گوٚو تھِنک واے ڈوٗ یوٗ تھِنک اِٹ ٹاکٕس اٮ۪باوُٹ پُٹِنٛگ فِش اِن دَ ٹینٛک ییٚتنَس پریو اَسہِ کہِ یِمن منٛز ٲسِو سُہ ترٛاوان ٹینٛکَن منٛز فِشِز ٲسِو ترٛاوان پوسٹرَس منٛز چھِ أکِس جایہِ لیکھِتھ پُٹ فِشِز اِن دَ پانٛڈٕس یِم کیٛازِ ٲسِوُکھ ترٛاوان تُہۍ گاڈٕ کیٛازِ ترٛٲیِو تُہۍ اَتھ منٛز یِم چھِ ترٛاونہِ تَوَے تاکہِ یِم چھِ یِہٕنٛدۍ یِم لاروے چھِ آسان یِم چھِ کھٮ۪وان سو دیٹ دے ایٖٹ دَ ماسکِٹو لاروے یِم ہٮ۪کَن یِمَن کھٮ۪تھ أتی بَڑن نہٕ مٔہۍ کِہیٖنۍ وٹ ڈوٗ یوٗ تھِنک دَ فِش ایٖٹٕس تُہۍ کیٛاہ چھُو سونٛچان فِش کیٛاہ چھِ آسان کھٮ۪وان وٹ ڈوٗ یوٗ تھِنک دَ فِش ایٖٹٕس فِش چھِ یِمَے لاروے کھٮ۪وان اَتھ منٛز وٹ وِل ہٮ۪پن وٮ۪ن اویِل اِز سپرٛیڈ آن دَ واٹر دَپان یُتھُے یَتھ منٛز پَریو اَسہِ أکِس جایہِ سپرے اویِل اِف واٹر ہیز کَلٮ۪کٹِڈ ایٹ سم پٕلیسِز تیٖل ترٛٲیِو سا اگر آب آسہِ گوٚمُت جمع دَپان کیٛازِ چھُ ترٛاوُن تیٖل آبَس پٮ۪ٹھ تیٖل چھُ ترٛاوُن تَوَے آبَس پٮ۪ٹھ کیٛازِکہِ یُس یِم فِشِز چھُ یِم چھِ کھٮ۪وان ماسکِٹو ییٚمہِ ساتہٕ ییٚمہِ ساتہٕ اویِل چھِ أسۍ ترٛاوان آبَس پٮ۪ٹھ یِم زَن اٮ۪گٕس آسان چھِ لاروِیَن ہٕنٛدۍ یِمَن ماسکِٹوَن ہٕنٛدۍ اٮ۪گٕس تہٕ بیٚیہِ یِم لاروے چھِ آسان تہٕ یِم چھِ گژھان اَمہِ سۭتۍ یِم چھِ مَران اَمہِ سۭتۍ یِم چھِنہٕ اَتہِ گرٛو گژھان پَتہٕ کینٛہہ دِیَر وُڈ ہیو بِن کِلڈ یِم چھِ اَتہِ مَران پَتہٕ گوٚو وِچ ڈِزیٖزِز آر سپرٛیڈ باے فٕلایز اینٛڈ ہَو کٕم بٮ۪مارِ چھِ پھٔہلان مَچھو سۭتۍ تہٕ بیٚیہِ کِتھ کٔنۍ اَکھ چھِ ڈِسٮ۪نٹرٛی بیٚیہِ چھِ کالرا ٹایفایڈ وغیرہ چھِ پھٔہلان مَچھو سۭتۍ یِم مَچھِ چھِ بیٚہوان أتھۍ ژھۄٹَس وۄٹَس پٮ۪ٹھ کُنہِ جایہِ یِم چھِ اَنان اورٕ جرمٕز اگر یِم اَسہِ کیٚنٛہہ کھٮ۪ن چٮ۪ن آسہِ تھوٚمُت یِتھَے کٔنۍ ٹھانووتھٕے یِم چھِ اَتھ پٮ۪ٹھ بیٚہوان تہٕ یِم جرمٕز چھِ گژھان اَتھ سۭتۍ ییٚمہِ سۭتۍ اَسہِ یِم بٮ۪مارِ گژھان چھِ پٲدٕ پَتہٕ کیٛاہ سا چھُ ییٚتنَس تۄہہِ سٔروے رِپوٹ یہِ چھِ یِمو بَچو کٔرمٕژ سٔروے تہٕ یِمو چھِ پَنُن رِپوٹ دیُتمُت 2 گرُپَن منٛز چھِ یِم گٔمٕتۍ
Group 1 چھُ وَنان we found something green around the taps in our school which is called algae. دَپان اَسہِ ہسا وُچھ کینٛہہ گرٛیٖن وُچھ اَسہِ نَلکَن أنٛدۍ أنٛدۍ پنٛنِس سکوٗلَس منٛز تَتھ ہسا چھِ وَنان algae. It was also slippery there. دَپان تَتہِ ٲس سِلِپ. The algae spread a lot during the rainy season. دَپان یہِ algae ہسا چھِ پھٔہلان روٗدٕ موسمَس منٛز. We think that they are some kind of small plants they grow in water. دَپان اَسہِ ہسا أسۍ چھِ سونٛچان کہِ یِم ہسا چھِ آسان لۄکٕٹۍ پٕلانٛٹٕس یِم زَن آبَس منٛز پٲدٕ وۄپدان چھِ گرٛو چھِ گژھان. Group B چھُ وَنان there is a pond near the school. At first you cannot see the water in the pond as it is completely covered with plants. دَپان اَسہِ ہسا وُچھ سکوٗلَس نزدیٖک اَکھ پانٛڈ ہیوٗ تہٕ تَتھ منٛز اوس نہٕ آب یِوان بوزنہٕ کِہیٖنۍ کیٛازِ سُہ ہسا اوس بِلکُل کَمپٕلیٖٹلی کَوَر زَن کٔرِتھ کُلیو سۭتۍ أنٛدۍ پٔکۍ کُلۍ. One auntie told us that these plants have grown themselves in water. أکۍ آنٹی ہسا ووٚن اَسہِ یِم پٕلانٛٹ چھِ کھٔتۍمٕتۍ آبَس منٛز پانَے. Around the pond there are pits full of water. اَتھ پانٛڈَس أنٛدۍ أنٛدۍ ہسا ٲسۍ لۄکٕٹۍ دۄب تِم ہسا ٲسۍ آبہٕ سۭتۍ بٔرِتھ. We also saw some larvae in the water. اَسہِ وُچھ تَتھ منٛز تہِ کینٛہہ larvae. As we moved around, lots of mosquitoes flew from the plants growing around. یُتھُے ہسا أسۍ تَتہِ اورٕ یورٕ پھیٖرۍ تہٕ واریاہ مٔہۍ ہسا وٕچھ اَسہِ ژَلان یِمو پٕلانٛٹو منٛزٕ. Jaspreet feels that there are so many mosquitoes in her house because of this dirty pond nearby. یُس ہسا جسکریٖت اوس أمۍ ہسا ووٚن دوٚپُن سٲنِس گرَس منٛز چھِ واریاہ مٔہۍ آسان اَمے یُس یہِ ڈٔٹی پانٛڈ اَتھ سٲنِس مکانَس نزدیٖک چھُ تَوَے ہسا چھِ اَسہِ آسان اَتہِ واریاہ مٔہۍ. پَتہٕ گوٚو can you see larvae in or around the water. تُہۍ چھُوا ہٮ۪کان وٕچھِتھ larvae أنٛدۍ پٔکۍ اَتھ آبَس أنٛدۍ پٔکۍ. Where else have you seen algae. اگر تۄہہِ کُنہِ جایہِ آسنو وٕچھمٕتۍ تۄہہِ چھُو لیکھٕنۍ کَتہِ چھُو وٕچھمٕتۍ. یِتھَے کٔنۍ چھِ are there plants growing on the side or in the water. plants چھِ آبَس منٛز کھسان کِنہٕ آبَس أنٛدۍ پٔکۍ. Find out their names. تِہِنٛدۍ ناو ؤنِو. Draw some of these in your notebook. تۄہہِ چھُو پَتہٕ یِمَن plants بناوٕنۍ پَنٕنۍ نوٹ بُک پٮ۪ٹھ. أتھۍ سۭتۍ مۄکلیو یہِ تہٕ پگاہ پَرو أسۍ نوٚو.